مِثال کے طور پر کانٛہہ نَفر چھُ وَنان فَجرٕ پَتہٕ کیاہ چھُو تُہۍ کَران، یُتھُے فَجر نٮ۪ماز چھِ پَران پَتہٕ کیاہ کَران، گژھان یورٕ تہٕ شۄنٛگان، پَتہٕ وۄتھان کٔژِ بَجہِ ژیٖرۍ وۄتھان نِندرِ، فَجر صُبحُک وقتہٕ چھُ، اَتھ چھُ برکت، یعنی رسول اللہ صلی اللہ علیہ وسلم چھُ اَتھ برکتُک دعا کوٚرمُت. وۄنۍ چھُ کانٛہہ نَفر وَنان ہے بہٕ نہ گوٚژھُس نہٕ فَجرٕ پَتہٕ شۄنٛگُن کِہیٖنۍ، یہِ کَرِ أزۍ فٲصلہٕ، وَنہِ ہے بہٕ شۄنٛگنہٕ پَگہِ پٮ۪ٹھ فَجرٕ پَتہٕ کِہیٖنۍ، دوٚیمہِ دۄہ پیٚیہِ یہِ ہیٚکہِ نہٕ تہِ کٔرِتھ، أمِس کیٛاہ چھُ کَرُن؟ یُتھُے یورٕ گژھِ نہ یہِ بیٚہہِ بِسترَس پٮ۪ٹھ، وَنہِ کہِ دَہَن مِنٹَن کَرٕ بہٕ صبر، دَہہِ مِنٹہِ پَتہٕ شۄنٛگ، تھٲے نہ موبایلَس ٹایمَر، 10 مِنَٹ گٔے بَس لَگٲو نِندٕر، لَگٲو نہ صُبحَس کیُتھ وَنہِ یہِ کیٛاہ وَنہِ، آز سُہ شۄنٛگ بہٕ 15 مِنٹہِ پَتہٕ، یِتھَے پٲٹھۍ وارٕ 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 أمِس گژھِ حٲل، أمِس گژھِ عادت، اور عادت ترٛاونَس چھِ محنت أکِس اِنسانَس کَرٕنۍ. گوٚو یہِ گژھِ تھاوُن یاد، یہِ چھُ اَکھ وَنان اَکھ یہِ نَفر اَکھ وَنان دَ چینٛج اِز ہاڈ اِن دَ بِگِنِنٛگ، وَنہِ یِتھُے اَکھ اِنسان چھُنہ چینٛج کَران پَنٕنِس پانَس، کانٛہہ تبدیٖلی کَران، وَنان یہِ چھُ گۄڈٕ مُشکِل گژھان، میسی اِن دَ مِڈٕل، منٛزباگ چھُ أمِس کیٛاہ یعنی جَرٕ یِوان، اور ایلِگنٛٹ اِن دَ اینٛڈ، اور لاسٹَس چھُ أمِس مَسلہٕ، یُتھُے أمِس مُطالعہ کَرنُک عادت چھُنہ ترٛاوان، أمِس باسہِ زَبردست اَکھ، پَتہٕ باسہِ أمِس منٛزباگ کیٛاہ یِہوٚے ڈِپرٛٮ۪شَن ہیوٗ گژھان، اور لاسٹَس کیٛاہ باسہِ أمِس، ییٚلہِ یہِ پَتہٕ مُطالعہ آسہِ 20 پیج 30 پیج پَران دۄہَس، أمِس لَگہِ مَزٕ، لَگہِ أمِس تَمہِ ساتہٕ سَمٕجھ. اوس ییٚتہِ یُس وۄنۍ اَتھ یہِ گۄڈنِچی یِہوٚے ہاڈنٮ۪سٕے یوت وٕچھِ، سُہ ژَلہِ اَڑوَتے واپَس. یِتھ پٲٹھۍ عربی زبانہِ مُتعلِق وَنان چھِ، وَنان چھِ عربی زبان چھِ تَمہِ اَکہِ مکانٕکۍ پٲٹھۍ یَتھ شیشتروٗ دروازٕ چھُ، کیٛاہ چھُس، لیکِن أنٛدرٕ چھُ یہِ ہَچوٗ، أنٛدرٕ کیٛاہ چھُ یہِ ہَچوٗ، یِم چھِ شیشتروٗ دروازٕ وٕچھِتھ اَڑوَتے ژَلان، لیکِن اگر یِم کھُلاوہَن نہ یہِ دروازٕ، أنٛدرٕ کیٛاہ اوس پوٚتُس یہِ ہَچوٗ، أنٛدرٕ چھُ پَتہٕ اَتھ مَزٕ اَتھ ہاں، اَتھ منٛز چھِ تِتھ پٲٹھۍ روٗلٕز a+b² = a² + b² = a² + 2ab+b² یِتھَے پٲٹھۍ چھُ یہِ سَہ بِلکُل فارمُلا أنٛدرٕ. گوٚو تَمہِ لِحاظہٕ تقوا اِستِقامہ خٲطرٕ کیٛاہ چھُ أمِس کَرُن، مُجاہدٕ، نفس وَنہِ أمِس کہِ ژٕ پٮ۪ٹھ سُست، لیکِن أمِس چھُ بیٚیہِ مضبوٗط روزُن، آ سَمٕجھ.